تَلہٕ حض وٕچھتو، اِمامَس چھا أسۍ سۄ حیثیت دِوان یُس زَن شریعتَن دِژ؟ دوٚیِم کَتھ، اِمام چھِنہٕ اَسہِ تِتھۍ تھٲوۍمٕتۍ تہِ وۄنۍ کینٛہہ یُس زَن اِمامَس شوٗبہِ۔ دۄنوَے کَتھ چھِ۔ نہ چھُ اِمام اِمامتَس لایق روٗدمُت، نہ چھُ اِمامَس تعظیٖم تہٕ احترام۔ نتیٖجہٕ کیٛاہ گوٚو؟ یہِ اٹیک کَتھ پٮ۪ٹھ چھُ؟ ارے، یہِ چھُ اِمام تیُتھ۔ ٹھیٖک، اِمامَس یِم وصفہٕ گژھن آسٕنۍ۔ حدیثن منٛز چھُ، یہِ گژھِ آسُن اقرأهم بکتاب اللہ، قرآن صحیح پرن وول، اعلم بالسنہ، مسائل زانن وول، بیٚیہِ گژھِ آسُن أمِس تقویٰ دار۔ ٹھیٖک، اِنسان لگہِ اِمامت ہیٚکہِ۔ کٲشرِ تہِ کوٚر اَسہِ گۄڈٕنیتھٕے، اَسہِ بنوو یہِ بے حیثیت۔ اِمامن دوٚپ، ییٚلہِ تۄہہِ کوٚروٕ بہٕ بے حیثیت، بہٕ تہِ ہاومو تۄہہِ۔ بہٕ کُس چھُس؟ بہٕ کُس چھُس؟ اِمامس نہ، ہُہ تہِ گژھِ آسُن، یہِ تہِ گژھِ آسُن، یہِ تہِ گژھِ آسُن، تنخواہ یِیَس 8000۔ اَتھ چھِ کیبنٹ بیٚہوان 8000۔ 8000 کَتھ، ژےٚ چھِی نہٕ 8000 کۄلہٕ کٔژ تہِ گژھان، أمِس بِچارَس کوٚت چلہِ کُس؟ اِمام بنوو یوٗت بے حیثیت وۄنۍ اَسہِ۔ اَتھ چھِ أسۍ وَنان مُفتی شفیع صٲب رحمۃ اللہ، یہِ بنیٛاو ملامتی فرقہٕ۔ کیٛاہ بنیٛاو؟ کُس؟ کِتھ کٔنۍ بنیٛاو ملامتی فرقہٕ؟ بہٕ چھُس پانہٕ تہِ اِمام، بہٕ چھُس پَنٕنۍ کَتھ وَنان۔ وۄنۍ چھِ سٲری طالب علم اِمام، أسۍ کیٛاہ چھِ آسان؟ چلو، جمعہ ہے پَرناوو تہٕ کانٛہہ نَتہٕ کانٛہہ نماز چھِ پَرناوان۔ ملامتی فرقہٕ مطلب اگر پیدل پَکہِ، کیٛاہ پَکہِ؟ یا تاوَن سا دُنیا۔ ٹارِ کھسان یا پَنُن۔ اگر لَگہِ نہٕ پرٛٲنۍ پَنٕنۍ، تیٚلہِ شِکَس لَتھ۔ کیٛاہ گوٚو مےٚ اِمامَس؟ اگر شُرۍ ترٛٲیِو نہٕ سکوٗل، کیٛاہ ترٛٲیِو؟ یہِ دِہان لوٗکَن وَنان، دیٖن، دیٖن، شُرۍ کَتہِ؟ سکوٗل۔ اور اگر ترٛٲیِو شُرۍ مدرسہٕ، پَنُن، پَتہٕ کیٛاہ وَنَس؟ پَنُن پان کَران دربدر، شُرۍ تہِ کٔرِن دربدر۔ اگر وۄنۍ زٔنۍ تھٲوٕن گَرِ، کیٛاہ تھٲوٕن؟ یِہوٚے دَہ أمِس تام گاش تہِ بِچارِ ہاوان۔ اور اگر بِچٲرۍ کُنہِ ساتہٕ درٛاے أمِس سۭتۍ، یہِ دِ ہا دربدر گٔے پھیران۔ ڈَلَس ٲلَس ہا درٛامُت۔ کیٛاہ؟ اِمام بنوو اَسہِ بے حیثیت۔ حالانکہ اِمام چھُ سُہ، یہِ چھُ نبی سٕنٛز جاے، صلی اللہ۔ حضوٗرن فرموو، اِمام سُنٛد درجہٕ چھُ سٮ۪ٹھاہ تھوٚد، لۄکُٹ درجہٕ چھُنہٕ اِمام سُنٛد کیٛاہ؟ درجہٕ چھُ تُہنٛدِ اِمامُن نمازِ ہُنٛد گارنٹر۔ اَسہِ آے اورَے اِمام بے حیثیت، اِمام بے حیثیت۔ اِمامَس کرٛٹھ کَڑٕنۍ، أمِس باقٕے چیٖز کَرٕنۍ، باقٕے چیٖز کَڑٕنۍ۔ نتیٖجہٕ گوٚو یہِ ہن۔